یِمو چھُ قٲمہٕ لوٗڑمُت۔ أسۍ حظ چھِ 313۔ اگر تُہۍ برق الغماد ؤنِو گژھُن، اگر تُہۍ سمندرس ؤنِو وۄٹھ لایِن، سمندرس لایو وۄٹھ۔ تُہۍ بِہِو اتھ خۭمس منٛز، تُہۍ وٕچھِو جنگُک منظر۔ اگر اللہ تعالیٰ ہن فتح دِژ، تُہۍ گٔژھِو خۄش۔ اگر أسۍ ناکام گٔے، نعوذ باللہ، 313، تُہۍ نیٖرزیو اپٲری، أسۍ دِمو پنٕنۍ زُو یا رسول اللہ۔ مگر لگہٕ ہا اتھ پیغامِ مبارکہس، رسول اللہ صلی اللہ علیہ وسلم تھٲیِکھ خۭمس منٛز، سۭتۍ تھٲوہکھ ابا بکر صدیق۔ ژادرِ مبارک چھُ دوشے مبارکن پٮ۪ٹھ، سجدٕ ریز چھُ تیُتھ سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارکٕے چھَنہٕ دران دوشے مبارکن پٮ۪ٹھ۔ ودان ودان چھُ ربس کران زارٕ پار، ہے عرشہِ والہِ، 313 چھی مےٚ کٔرمٕتۍ تیار۔ آز ونہوس پروردگارا، کٔژ تام زٔنۍ چھِ اَسہِ کٔرمٕتۍ تیار۔ کٔشیٖرِ ووت 1931 پٮ۪ٹھ یِمن پننٮ۪ن گُلالن رٲچھ کران۔ اَسہِ کۄم کۄم چھِ راوان؟ ییٚمِس پانٛژھ ماسٹرز ڈگری آسہِ، سُہ تہِ روو۔ اللہ اکبر، اللہ اکبر۔ یِم 313 چھِ مےٚ کٔرمٕتۍ تیار۔ اکھ گٔیی مکہٕکۍ 13 ؤری، بیٚیہِ گٔیی مدیٖنٕکۍ 2 ؤری۔ کٔژ ؤری گٔے؟ 15 ؤرین چھِ مےٚ 313 کٔرمٕتۍ تیار۔ اگر ہا یِم راین مےٚ عرشہِ والیا، عرشہِ والیا اگر یِم راین، یہِ غم پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم چھِ مےٚ چانہِ دیٖنہٕ خٲطرٕ کٔرمٕتۍ تیار۔ اَسہِ تہِ چھِ کٔژ تام زٔنۍ کٔرمٕتۍ تیار۔ تۄہہِ چھو پتہ شاید نوجوان راونہٕ سۭتۍ چھُ اَسہِ آرام یِوان۔ أسۍ چھِ لرِ پھِرنی یوت دِوان۔ ییٚلہِ بوزان، آز گوٚو یہِ، آز گوٚو یہِ، آز گوٚو یہِ۔ مگر رب فرماوان، "واذکروا اللہ کثیرا۔" رسول اللہ صلی اللہ علیہ وسلم چھِ خۭمس منٛز، دپان چھِس، پروردگارا، یِمن 313 کٔرزٮ۪م رٲچھ، 313 دیٖزٮ۪م کامیٲبی تہٕ کامرٲنی۔ "واذکروا اللہ کثیرا۔" او کثرت سان ہا کٔرزیو رب یاد۔ ییٚمہِ ساتہٕ لڑٲے آسِوٕ، ییٚمہِ ساتہٕ ریلوے سٹیشنن ناو بدلاونو، ییٚمہِ ساتہٕ شہرن ناو بدلاونو، دپنو، اسہِ چھُنہٕ الہ آباد تسلیم۔ الہ آباد چھُ مسلمانن سۭتۍ واٹھ تھاوان۔ اکبرس سۭتۍ کوٗتاہ اتحاد تہٕ کوٗتاہ اختلاف۔ دینِ الہی بناون وول اکبر، تٔمِس سۭتۍ کوٗتاہ اتحاد تہٕ اتفاق، مگر سون ناو تہِ چھُ الگ، سٲنِس ناوس تہِ چھِ خوٗبصوٗرتی۔ ژٕ چھُکھ رام ونان، أسۍ چھِ رحیٖم ونان۔ اَسہِ چھُنہٕ رام ناو تسلیٖم، اَسہِ چھُ رحیٖم ناو تسلیٖم، مگر یِمن چھُنہٕ رحیٖم ناو تسلیٖم۔ ییٚلہِ ناو تہِ یژھن یِم چانٮ۪ن شہرن بدلاوُن، ییٚلہِ یِم چون وجوٗدٕے کرن نہٕ تسلیٖم، تمہِ ساتہٕ کیٛاہ کرکھ ژٕ کٲم؟ ثٲبت قدمی، "واذکروا اللہ کثیرا"، بیٚیہِ کرکھ ژٕ کثرت سان ذِکر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ بیٚیہِ گرٕ آسکھ اژان، گرٕ اژنہٕ وِزِ کری رٲچھ پروردگار۔ کمہِ سۭتۍ؟ یِمن ترٛٮ۪ن رٲچھ کرنٕچ ذمہٕ دٲری چھِ پانہٕ ہیٚژمٕژ ربن۔ تتھ منٛز فرمووُکھ اکھ، "ورجل"، اکھ سُہ جوان، سۄ موج، سُہ بُزرگ، "ورجل دخل بیتہ بالسلام"، نیرنہٕ وِزِ تہِ پُشرٲوزِ پنُن پان کٔمِس؟ ذاتِ ذوالجلال حضرت۔ ییٚلہِ شامن دی واپس گرٕ گژھنُک توفیق پروردگار، واریاہ درٛایہِ بازر، تِمن گٔے 23 ؤری غٲب، تِمن گٔے 18 ؤری غٲب۔ ٹینٹیٹو کیلکولیشن چھِ، کٔشیٖرِ منٛز چھِ 10,000 غٲب۔ کۭتیاہ؟ 10,000۔ 10,000 گرٕ چھِ ییٚتہِ 32 ؤریو پٮ۪ٹھ، 23 ؤریو پٮ۪ٹھ، 18 ؤریو پٮ۪ٹھ نظر جُکٲیِتھ، از یی مےٚ پنُن گُل واپس، از یی مےٚ پنُن مول واپس، از یی مےٚ پنُن بوے واپس۔ مگر 10,000 چراغ چھِ بُجاونہٕ آمٕتۍ یِتھ پٲٹھۍ تہِ، ییٚلہِ ژٕ واپس شامن گرِ لبکھ پنُن قدم، مگر گرٕ ییٚلہِ اژکھ، "ورجل دخل بیتہ بالسلام"، اندر أژۍ زِ، مگر گۄڈٕنیتھ کٔرۍ زِ "السلام علیکم ورحمۃ اللہ وبرکاتہ"۔ ییٚلہِ سلام کران کران ژٕ اندر اژکھ، حفاظتٕچ ذمہٕ دٲری چھے ہیٚژمٕژ ذاتِ ذوالجلال حضرت اللہ۔ یہِ نسخہٕ اپنٲوزِ میانہِ۔